الحمد لله رب العالمين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الكافرون، لا أعبد ما تعبدون، ولا أنتم عابدون ما أعبد، ولا أنا عابد ما عبدتم، ولا أنتم عابدون ما أعبد، لكم دينكم ولي دين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللہ تعالیٰ سٕنٛز بے شمار تعریف، ییٚمہِ اسہِ بیٚیہِ اکہِ لٹہِ یہِ مبارک محفل منعقد کرنُک توفیق عطا کوٚر۔ اللہ تعالیٰ ہس کرو زارٕ پار، یۄس نماز اسہِ پٔر، یِہوٚے انو أسۍ وسیلہٕ۔ امی نمازِ ہٕنٛدِ وسیلہٕ چھِ أسۍ رب العالمینس منٛگان، اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ رب العالمین اسہِ سٲنِس حالس پٮ۪ٹھ کر رحم۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ أکِس مُسلمانس، أمِس چھِ یتھ دُنیاہس منٛز زٕ پہلو۔ اکھ گوٚو دُنیٲوی زندگی، بیٚیہِ گٔے اُخروی زندگی۔ دُنیٲوی زندگی بسر کرنہٕ خٲطرٕ یِمن چیٖزن سۭتۍ أمِس واسطہٕ چھُ پٮ۪وان، تِمن چھِ ونان معاملات۔ خرید فروخت چھُ، نکاح چھُ، لین دین چھُ، یہِ چھُ سورُے یِوان معاملاتن منٛز۔ اور اُخروی زندگی خٲطرٕ چھُ اللہ تعالیٰ ہن أمِس یتھ کائناتس منٛز اکھ سسٹم بنوومُت، چاہے قولی طور ٲسِن یا فعلی طور ٲسِن۔ یہِ انسان چھُ راتھ دۄہس منٛز، ؤریس منٛز، رٮ۪تس منٛز، ہفتس منٛز کینٛہہ چیٖز کران اللہ تعالیٰ سٕنٛدِ حُکمہٕ۔ کمہِ خٲطرٕ؟ پنٕنۍ آخرتٕچ زندگی ٹھیٖک کرنہٕ۔ گوٚو، أکِس مُسلمانس چھُ دۄن چیٖزن سۭتۍ واسطہٕ، اکھ گٔے معاملات، بیٚیہِ گٔے عبادات۔ اور شرعی قٲعدٕ چھُ کہِ معاملاتن منٛز چھُ انسان آزاد۔ چھُ بار بار أسۍ ونان کہِ معاملاتن منٛز چھُ اکھ انسان آزاد۔ أسۍ کِتھ پٲٹھۍ گُزارو زندگی، کِتھ پٲٹھۍ کرو لین دین، کِتھ پٲٹھۍ کرو أکِس أکِس سۭتۍ أسۍ تعامل، اتھ منٛز چھِ أسۍ اسلامن آزاد تھٲومٕتۍ۔ الا اگر سانٮ۪ن معاملاتن منٛز ضرر گژھِ دٲخل، یعنی نۄقصان گژھِ دٲخل۔ دُنیاہس منٛز یُس تہِ کانٛہہ چیٖز اللہ تعالیٰ ہن پٲدٕ کوٚرمُت، اصل چھُ سُہ حلال۔ سُہ کر بنہِ حرام اسہِ خٲطرٕ؟ ییٚلہِ اتھ منٛز لبنہٕ یی، اتھ منٛز آسہِ کُنہِ قٕسمُک نۄقصان۔ دُنیاہس منٛز یِم تہِ أسۍ لین دین کرو، یِم تہِ تجارت کرو أسۍ، یِم سٲری چھِ اصلاً حلال۔ یِم گژھن تیٚلہِ حرام، ییٚلہِ اتھ منٛز دھوکہٕ یی لبنہٕ۔ گوٚو، معاملات چھِ بنان حرام دۄیو چیٖزو سۭتۍ۔ اکھ کیٛاہ گوٚو؟ ییٚلہِ اتھ منٛز کُنہِ قٕسمُک نۄقصان آسہِ یا آسہِ کُنہِ قٕسمُک دھوکہٕ۔ نتہٕ چھُ اکھ انسان یِمن معاملاتن منٛز آزاد۔ مگر اتھ مقابل یِم عبادات چھُ، اتھ منٛز چھُ اکھ مسلمان پابند۔ یہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ سۄ عبادت کٔرِتھ پننہِ مرضی، یا أمِس باسہِ یہِ چھُ رُت چیٖز، یہِ دَپہِ یہِ چھِ عبادت، وَلہٕ بہٕ کَرٕ ہا یہِ، یوٚتَتھ تام نہٕ اَتھ پٔتۍ کِنۍ آسہِ اللہ تعالیٰ سُنٛد آرڈر تہٕ رسول کریم صلی اللہ علیہ وسلم حُکُم۔ تِکیٛازِ اللہ تعالیٰ ہن سوٗز پنُن نبی یَتھ کائناتس منٛز صرف اَمے مقصد خٲطرٕ کہِ بندن چھِ رۄب سٕنٛز عبادت کرٕنۍ، یُتھ نہٕ بندس روزِ یہِ عذر پگاہ محشرس منٛز، بہٕ کِتھ پٲٹھۍ کرٕ ہا رۄبا چٲنۍ عبادت، مےٚ کٔمۍ ہیٚچھنوو؟ یہِ حُجت ختم کرنہٕ خٲطرٕ سوٗز اللہ تعالیٰ ہن یتھ کائناتس منٛز پنٕنۍ رسول، پنٕنۍ انبیاء۔ تِہنٛز کٲم کیٛاہ ٲس؟ تِمن اوس ہیٚچھناوُن لُکن کہِ کِتھ پٲٹھۍ کٔرِو تُہۍ اللہ تعالیٰ سٕنٛز عبادت۔ گوٚو، اکھ انسان ہیٚکہِ نہٕ کُنہِ تہِ قٕسمٕچ کانٛہہ کٲم کٔرِتھ اور اتھ ونہِ یہِ چھِ عبادت، الا یہِ گژھِ آسٕنۍ ثٲبت از طرفِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اوے فرموو تِمو، من عمل عملا ليس عليه أمرنا فهو رد۔ ییٚمۍ انسانن یۄس تہِ کانٛہہ کٲم کٔر، اتھ کامہِ پٔتۍ کِنۍ آسہِ سون حُکم کہِ سۄ کٲم چھِ مردوٗد، سۄ چھِ رد گژھان۔ اگرچہِ انسانس باسہِ یہِ چھِ رٕژ کٲم، اگرچہِ انسانس باسہِ یہِ چھِ رٕژ کٲم۔ واریاہ چیٖز چھِ اَسہِ یِوان عباداتن منٛز حض۔ ییٚتہِ چھُ اکھ حٲج صٲب گژھان حجس حض۔ یہِ چھُ میدانِ عرفات منٛز نیران، وۄنۍ چھُ واتان یہِ کوٚت؟ مزدلفہ۔ مزدلفہس منٛز چھُ یہِ ژیٖرۍ واتان حض۔ یِمو حج آسہِ کوٚرمُت، تِمن آسہِ پَے حض۔ مزدلفہس منٛز چھُ واتان ژیٖرۍ۔ تَتہِ چھِ أڑۍ حٲج قۄدٕ گٲری کران حض۔ دَپان، ہے، یِژھ راتھ میلے زانٛہہ دُبارٕ؟ کیٛاہ وَنان؟ یِژھ راتھ یِیہ میانہِ زندگی منٛز دُبارٕ، بہٕ کیٛازِ کرٕ شۄنٛگنس منٛز؟ انسان سٕنٛز عقل کیٛاہ وَنان؟ ٹھیٖک ہے چھُ وَنان۔ انسان چھُ وَنان، یہِ چھُ ٹھیٖک وَنان، تِکیٛازِ حقیٖقتاً یی نہٕ اَسہِ زندگی منٛز، یہِ چھُ حج کران اِنسان اَکہِ لَٹہِ۔ حقیٖقتاً منٛز یی نہٕ دُبارٕ أمۍ سٕنٛدِ زندگی منٛز یہِ راتھ زٕہٕنۍ۔ یہِ راتھ گوٚژھ گُزارُن عبادتس منٛز۔ مگر اَتہِ نَس چھُ یہِ کران مخالفت حضرت رسول کریم صلی اللہ۔ گوٚو، دیٖنس منٛز چھَنہٕ قۄدٕ گٲری چلان کینٛہہ۔ دیٖن چھُ تی، یہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور اوے چھُ ثٲبت کہِ اَتہِ نَس کوٚر آرام حضرت رسول کریم۔ اَتھ رٲژ منٛز کوٚر نبی کریم صلی اللہ علیہ وسلم آرام۔ ییٚلہِ انسان وۄنۍ کرِ مخالفت، أمِس کیٛاہ اوس قصد؟ قصد کیٛاہ اوس؟ ارادٕ کیٛاہ اوس؟ رُتُے اوس ارادٕ، مگر اتھ رٕتِس ارادس چھنہٕ مۄہر لگٲومٕژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ بہرحال، میون ونُن اوس کہِ یِمن معاملاتن منٛز کِتھ پٲٹھۍ پکو أسۍ تہٕ عباداتن منٛز کِتھ پٲٹھۍ پکو أسۍ، یہِ سورُے ہیٚچھنوو اَسہِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ دُنیٲوی معاملاتن منٛز یِم نِبٲے رسول اللہ صلی اللہ علیہ وسلم۔ نبوت برونٛٹھ کوٚر مکۃ المکرمہ کیو لوٗکو، بنووُکھ اکھ کمیٹی اکھ، یتھ ناو تھووُکھ حلف الفضول۔ یہِ چھُ نبوت برونٛٹھ قریش بناوان اکھ، مختلف خاندان رلان، بناوان اکھ زِٹھٮ۪ن ہٕنٛز، شریٖف انسان اکھ کمیٹی اکھ۔ دوٚپُکھ، ہے، یہِ سٲنِس علاقس منٛز گوٚژھ نہٕ گژھُن ظُلُم کٲنٛسہِ سۭتۍ۔ ییٚتہِ گوٚژھ گژھُن یہِ چیٖز، گوٚژھ گژھُن یہِ چیٖز، گوٚژھ گژھُن، یعنی پٲٹھۍ أسۍ تہِ محلہٕ کمیٹی بناوان چھِ۔ چوٗنٛکہِ یہِ کیٛاہ اوس؟ یہِ اوس رُت چیٖز۔ اتھ رٕژِ کامہِ منٛز کٔر شرکت حضرت رسول کریم۔ بٕتھِ کٕم ٲسۍ؟ بٕتھِ ٲسۍ امہِ ساتہٕ مُشرِک سٲری ٲسۍ۔ بلکہِ یہِ گوٚو نبوت برونٛٹھ حض۔ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ہجرت کٔرِتھ آیہِ کوٚت؟ مدینہ منورہ۔ چوٗنٛکہِ مدینہ منورہس منٛز ٲسۍ دۄیہِ قٕسمٕکۍ لوٗکھ روزان، وۄنۍ بنے ترٛیٚیہِ قٕسمٕکۍ۔ اکھ آیہِ اور مہاجرین، بیٚیہِ ٲسۍ اتِکۍ بسکیٖندار اوس تہٕ خزرج، یعنی یِمن ونان ٲسۍ انصار، بیٚیہِ ٲسۍ اتہِ بسان ترٛےٚ قبیٖلہٕ یہوٗدن ہٕنٛدۍ۔ مگر رسول اللہ صلی اللہ علیہ وسلم کوٚر مدینہ کٮ۪ن لوٗکن سۭتۍ مِلِتھ اکھ ایگریمنٹ، اکھ معاہدہ اکھ، یتھ معاہدس منٛز اکھ فریق اوس یہوٗد۔ کمہِ موٗجوٗب؟ دوٚپُکھ، اگر ہسا مدینس پٮ۪ٹھ کانٛہہ حملہٕ کرِ، تٔمِس دُشمن سُنٛد کرو أسۍ مُشترکہٕ طور دِفاع۔ تٔمِس دُشمنس سۭتۍ لڑو أسۍ مُشترکہٕ طور۔ کُس کُس لڑِ ہا؟ اکہِ طرفہٕ کُس آسہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ یِم مہاجرین تہٕ انصارو منٛز کیٛاہ ٲسۍ؟ مُسلمان۔ بیٚیہِ یِم مدیٖنٕکۍ لُکھ ٲسۍ غیر مسلم، مُشرِک۔ بیٚیہِ ٲسۍ یہوٗد۔ یِم سٲری رٔلِتھ کرو أمِس نیٚبرِمِس دُشمنس سۭتۍ یِکوَٹَے مُقابلہٕ۔ یہِ چھِ دُنیہٕکۍ معاملات، یعنی دُنیہٕکۍ معاملات چھِ رسول اللہ صلی اللہ علیہ وسلم اتنس شریٖک بنٲومٕتۍ کٕم؟ مُشرِکیٖن تہِ تہٕ یہوٗد تہِ۔ یا معاملاتن منٛز وٕچھو أسۍ کہِ ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز تشریٖف چھِ نِوان، تِہنٛز یۄس زِرہ ٲس، زِرہ کیٛاہ گوٚو؟ یُس آز چھُنہٕ آسان فوجس بُلٹ پرٛوٗف لٲگِتھ ٲس، تِتھَے پٲٹھۍ تَتھ زمانَس منٛز لگان اکھ شِشتٕر چین اکھ، سُہ اوس آسان شِشتٕر، سُہ باڈی اکھ، سۄ ٲس لگان سٲرسٕے جسمس حض۔ تلوارِ ہُنٛد دب اوس نہٕ تَتھ پوران، تَتھ ٲس آسان چینہٕ لٲگِتھ حض۔ یہِ زِرہ ٲس رسول اللہ صلی اللہ علیہ وسلمن تھٲومٕژ گِروی، رہن تھٲومٕژ کٔمِس نِش؟ أکِس یہوٗدِس نِش۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے ییٚمہِ دُنیا منٛز، یہِ زِرہ ٲس وُنہِ رہن کٔمِس نِش؟ یہوٗدِس۔ حالانکہِ سوال چھِ پٲدٕ سپدان کہِ یہوٗد ٲسۍ تَمہِ دورٕکۍ ساروی کھۄتہٕ زیادٕ سوٗد خور۔ مگر رسول اللہ صلی اللہ علیہ وسلم چھِ تِہنٛز دعوت کٔرمٕژ قبوٗل۔ رسول اللہ صلی اللہ علیہ وسلم چھِ تِہنٛدۍ ہدیہِ کٔرمٕتۍ قبوٗل۔ رسول اللہ صلی اللہ علیہ وسلم چھُ تِمن سۭتۍ تجارت کوٚرمُت۔ حتیٰ کہ تِہنٛز زِرہ ٲس أکِس یہوٗدس نِش ٲخری وقتس منٛز تہِ بطور رہن۔ صحابن منٛز ٲسۍ واریاہ صحابہٕ یِم ملِیونیر تَمہِ ساتہٕ ٲسۍ۔ مگر کٲنٛسہِ صحابی ٲس نہٕ رسول کریم سُنٛد یہِ زِرہ رہن کینٛہہ، بلکہ یہِ کس نِش درٛاے؟ یہِ درٛاے یہوٗدس نِش۔ گوٚو، دُنیٲوی معاملاتن منٛز چھِ أسۍ ہٮ۪کان، أسۍ ہٮ۪کو غیر مسلمس سۭتۍ تہِ کانٛہہ کوآرڈینیشن کٔرِتھ۔ ییٚلہِ أسۍ کوآرڈینیشن کمیٹی بناوان، یہِ ہٮ۪کو أسۍ غیر مسلمس سۭتۍ تہِ۔ دُنیٲوی معاملاتن منٛز چھِنہٕ أسۍ اسلامن پابند بنٲومٕتۍ، مگر ییٚتنَس دیٖنُک معاملہٕ آسہِ، تَتنَس چھُ مُسلمانس سٹریٹ روزُن۔ اور یہِ سوٗرٕ یہِ مےٚ تۄہہِ برونٛہہ کَنہِ تِلاوت کوٚر، اَمیُک پس منظر تہِ چھُ یی، قل یا ایھا الکافرون۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو اعلان، قل، اعلان کٔرِو، یا ایھا الکافرون، اے لوٗکو، بوٗزِو، لا اعبد ما تعبدون، بہٕ کرٕ نہٕ تٔمۍ سٕنٛز عبادت، ییٚمہِ سٕنٛز تُہۍ عبادت چھِو کران۔ امہِ سوٗرُک پس منظر یا سبب نزول، یہِ کیٛازِ گوٚو نٲزِل؟ اللہ تعالیٰ ہن ہیٚچھنو پننِس نبیَس کہِ دیٖن کٮ۪ن معاملاتن منٛز گژھکھ ژٕ آسُن سٹریٹ۔ اتہِ چھُنہٕ چلان ییٚمِس سۭتۍ چلو، ییٚمِس سۭتۍ۔ کفار قریش آیہِ درخدمت رسول کریم صلی اللہ علیہ وسلم اکھ آفر ہٮ۪تھ، کیٛازِ مُختٔلِف وقتن دھمکی دِژ تِمو، تہٕ تِمو انہِ آفر تہِ حظ۔ دھمکی دِژکھ نا، حملہٕ تہِ کٔرِکھ رسول کریم۔ یعنی کانٛہہ سٲزِش چھنہٕ یۄس نہٕ تِمو رسول اللہ صلی اللہ علیہ وسلم خلاف کٔر، یہِ گوٚژھ پننِس دعوتس نِش باز یُن۔ اور آفر تہِ دِژٕکھ۔ اکہِ ساتہٕ آو اکھ کٲفِر، تٔمۍ ووٚن، اگر ہسا ژےٚ طمع چھُے کہِ ژٕ گوٚژھکھ سٲرسٕے عربس بنُن زیُٹھ، أسۍ بناوو ژٕ سٲرسٕے عربس زیُٹھ۔ اگر ژےٚ طمع چھُے کہِ ژےٚ گوٚژھُے مال زیادٕ آسُن، أسۍ کرو چانہِ خٲطرٕ تیوٗتاہ مال جمع کہِ ژےٚ ہیوٗ گژھِ نہٕ آسُن دُنیا دار کٕہٕنۍ۔ اگر ژےٚ پسنٛد چھُے کہِ ژٕ گوٚژھکھ ساروی کھۄتہٕ خوٗبصوٗرت لٔڑکی سۭتۍ کرُن نکاح، أسۍ ژارو عربس منٛز ساروی کھۄتہٕ خوٗبصوٗرت زنان، سۄ دِمو ژےٚ نکاحس منٛز۔ وَن سا کیٛاہ چھُے قبوٗل؟ مگر یِم آفر کرِ نہٕ قبوٗل رسول کریم صلی اللہ علیہ وسلم کینٛہہ۔ اور اکہِ ساتہٕ آیہِ یِمے کٲفِر اکھ بیٛاکھ آفر ہٮ۪تھ، دوٚپُکھ کہِ أسۍ کرو أکِس ؤرِیَس اکھ ایگریمنٹ، یا کینٛژس ٹایمس کرو أسۍ پانہٕ ؤنۍ اکھ معاہدٕ، کہِ کینٛژس ٹایمس کرو أسۍ چٲنِس رۄبہٕ سٕنٛز عبادت اور کینٛژس ٹایمس کر پتہٕ ژٕ سانٮ۪ن معبوٗدن ہٕنٛز عبادت۔ آفر کیٛاہ ٲس؟ کہِ مثال، أسۍ ہسا کرو أکِس ؤرِیَس اللہ تعالیٰ سٕنٛز عبادت، مگر اَکہِ وٕہٕرۍ چھِ ژےٚ پتہٕ کرُن سانٮ۪ن بُتن ہٕنٛز عبادت۔ مفسر کرام چھِ ونان کہِ دپان، اگر ہسا یہِ آفر قبوٗل کرِ ہا رسول کریم صلی اللہ علیہ وسلم، اور اگر ہسا یِم مکہٕ کٲفِر اَکہِ دۄہ کرہن اللہ تعالیٰ سٕنٛز عبادت، یہِ اوس ناممکن کہِ تِم کیٛاہ پھیرہن پتہٕ دوبارٕ واپس۔ کٲشِر پٲٹھۍ اگر سٲنۍ عقل آسہِ ہا، أسۍ ونہو چارِ عقلی کہِ گولڈن چانس میلیو وٕنکیٚس۔ کیٛاہ ونہو؟ چھُنہ انسان کیٛاہ ونان؟ کم سے کم چلو ؤریَس چھِ یِم کران سٲنِس رۄب سٕنٛز عبادت، پتہٕ کتہِ چھُ مُمکِن کہِ یِم پھیرنس؟ اور اَوَے چھِ ونان مفسرین کرام کہِ یہِ اوس ناممکن کہِ مکہٕکۍ کٲفِر ییٚمہِ ساتہٕ تِم أکِس دۄہس اللہ تعالیٰ سٕنٛز عبادت کرہن، پتہٕ پھیرہن تِم واپس، ناممکن۔ مگر چوٗنٛکہِ اتھ منٛز اوس اکھ شرط یہِ کہِ یُس شرط اسہِ یا مسلمان یا تمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم اقرار اوس کرناوان کہِ نسا تُہُنٛد یِم معبودان باطل تہِ چھِ عبادتس مستحق۔ ییٚلہِ ایگریمنٹ یی لیکھنہٕ، ٹھیٖک حظ چھُ، تُہۍ حظ کٔرِو أکِس ؤرِیَس رۄب سٕنٛز عبادت، پتہٕ کرٕ بہٕ۔ ہو سکتا ہے سُہ وقت یی، اور سُہ وقت یی ہا نہٕ، سۄ نوبت واتہِ ہا نہٕ کِہیٖنۍ، مگر چوٗنٛکہِ یہِ تحریٖر یی ہا لیکھنہٕ کہِ اہن حظ أسۍ ہسا کرو نَیہِ ؤری، گوٚو that means کہِ رسول اللہ صلی اللہ علیہ وسلم کرہن امہِ ساتہٕ ایکسیپٹ کہِ تُہنٛدۍ معبودان باطل تہِ چھِ عبادتس مستحق، لایق، یُس نہٕ اللہ تعالیٰ ہن برداشت کوٚر۔ قل یا ایھا الکافرون۔ اتھ سوٗرس منٛز چھُ اللہ تعالیٰ پننِس نبیَس ہیٚچھناوان اکھ طریٖقہٕ، اکھ دیٖنی احکامن منٛز، عبادتس منٛز۔ عبادتس منٛز چلہِ نہٕ، اتہِ چھِنہٕ عقل لڑاوٕنۍ کینٛہہ، بلکہِ اگر تُہۍ ونان چھِو کہِ یِم ہسا ہٮ۪کن دۄن دۄہن، ترٛٮ۪ن دۄہن منٛز اللہ تعالیٰ سٕنٛدۍ خالص بندٕ بٔنِتھ، مگر چوٗنٛکہِ اتھ ایگریمنٹس چھُ اکھ شِک، یۄس شِک یہِ اقرار چھِ کرناوان کہِ معبودان باطل تہِ چھِ عبادتس لایق، یہ اللہ تعالیٰ کو قبول نہیں۔ اور یہِ چھُ قیامت کِس صُبحس تام أکِس مُسلمانس یہِ لائحہ عمل۔ بہٕ دِمہٕ لۄکٕٹ مثال اکھ حظ۔ کُنہِ ساتہٕ چھُ اَسہِ کانٛہہ نوجوان کران سوال، دَپان، بہٕ ہسا چھُس کُنہِ مسجد منٛز کران اِمامت۔ اَتہِ ٲسۍ اکثریت وَنان، ہے، ژٕ کر سا نٮ۪مازِ پتہٕ دُعا۔ یہِ چھِ واریاہ سوال اَسہِ کران لڑکن۔ کُنہِ علاقس منٛز چھُ کانٛہہ لڑکہٕ پران نٮ۪ماز، دَپان چھِ، ہے، پرہوس نٮ۪مازس سۭتۍ۔ اکثریت چھِ وَنان کہِ نٮ۪مازِ پتہٕ کر سا دُعا حظ۔ دَپان، اگر واریاہ سوال، واریاہ لَٹہِ کوٚر اوس نوجوانس سوال، اگر ہسا أسۍ اَتنَس اِمامت ترٛاوو، نتیٖجہٕ نیرِ اَتہِ کھسہِ کانٛہہ بِدعتی حظ۔ أسۍ کیٛاہ کرو تیٚلہِ حظ؟ بہٕ چھُسکھ وَنان کہِ زٕہٕنۍ تہِ ہیٚکِو نہٕ تُہۍ یِمن اَتھ شرطس پٮ۪ٹھ تُہۍ اِمامت کٔرِتھ۔ کیٛازِ؟ چٲنۍ اِمامت کرٕنۍ اَتھ شرطس پٮ۪ٹھ کہِ بہٕ ہسا کرٕ نٮ۪مازِ پتہٕ دُعا اجتمٲعی طور، گوٚو ژٕ چھُکھ اَکہِ ساتہٕ بِدعتس ساتھ دِوان۔ تِکیٛازِ نٮ۪مازِ پتہٕ اجتمٲعی طور اَتھٕ تُلِتھ دُعا کرُن، یہِ چھُنہٕ ثٲبت از حضرت رسول کریم۔ نہ چھُ کٲنٛسہِ صحابیس، نہ تابعین، نہ ائمہ اربعہ، نہ امام ابو حنیفہ، نہ امام شافعی، امام مالک، امام احمد، کٲنٛسہِ نِش چھُنہٕ یہِ ثٲبت۔ حتیٰ کہِ یہِ چھُ برصغیرس منٛز صرف ییٚتی یوت اوس۔ اورٕ چھُنہٕ، ہندوستانس منٛز چھُنہٕ کُنی جایہِ حظ۔ یہِ چھُ صرف کٔشیٖرِ منٛز اَسہِ بنومُت ٹرینڈ اکھ حظ کہِ نٮ۪مازِ پتہٕ چھُ کرُن ضروٗری۔ وۄنۍ ییٚمہِ ساتہٕ یہِ نوجوان کرِ کُنہِ ساتہٕ، اَسہِ کیٛاہ چھُ اصوٗل؟ أسۍ کِتھ پٲٹھۍ وَنان؟ حالانکہ بہتر چھُ کہِ اگر یہِ اِمامتس کھسہِ پانہٕ، یہِ دِیہِ نہٕ کٲنٛسہِ بِدعتس موقعہٕ، نتیٖجہٕ نیرِ کہِ یہِ پرِ اصل قرآن۔ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، یؤم القوم اقرأهم لکتاب اللہ۔ نٮ۪ماز کُس پرناوِ؟ یُس ساروی کھۄتہٕ اصل آسہِ۔ اگر یہِ لڑکہٕ آسہِ اصل قرآن پران، مگر أمِس چھِ وۄنۍ یہِ وَنان کہِ نسا نٮ۪مازِ پتہٕ چھُے ژےٚ کرُن کیٛاہ؟ اجتمٲعی دُعا۔ ییٚلہِ أمۍ ساتہٕ اَکہِ لٹہِ کوٚر حظ، پگاہ کَمہِ بُتھِ وَنٮ۪کھ یہِ حظ چھُ غلط؟ دَپان ژےٚ راتھ تہِ اوسُکھ غلط۔ ہاں، اگر وَنَس ژٕ ترٛاو رفع الیدین، بہٕ چھُس دَپان ترٛاو رفع الیدین۔ کُنہِ ساتہٕ چھِ کٲنٛسہِ وَنان، ہے، ییٚمہِ ساتہٕ رفع الیدین کَرَکھ حظ، بہٕ دَپَس ترٛاو۔ کیٛازِ؟ یہِ چھُ سُنت نٮ۪مازِ منٛز۔ کٲنٛسہِ کوٚر تہٕ ثواب مِلٮ۪س، مگر ییٚلہِ أسۍ سُنت ترٛاونَس منٛز اَسہِ اَمہِ کھۄتہٕ بوٚڑ فٲیدٕ چھُ میلان، تیٚلہِ چھُنہٕ حرجہِ کینٛہہ۔ مگر اگر اکھ انسان امامت حٲصِل کرنہٕ خٲطرٕ بدعتُک ارتکاب کرِ، یہِ چھُ سنگین جُرم بنان۔ اَسہِ چھُ قل یا ایھا الکافرون، سورہ کافرون، قیامت صُبحس تام لائحہ عمل سانہِ خٲطرٕ، یُس اللہ تعالیٰ ہن گۄڈٕ ہیٚچھنو پننِس نبیَس، اور پتہٕ چھِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اَسہِ کیٛاہ چھُ اسوہ حسنہ؟ رسول اللہ صلی اللہ علیہ وسلم۔ کہِ دینی معاملاتن منٛز چھُنہٕ اَسہِ کمپرومائز زٕہٕنۍ کرُن۔ اگرچہ اَسہِ باسہِ کہِ اتھ منٛز چھُ دوٗرس نتائج اصل، مگر چوٗنٛکہِ ییٚمہِ ساتہٕ بُنیاد آسہِ غلطس پٮ۪ٹھ، اتھ غلطس دِمو نہٕ أسۍ ساتھ۔ اور اوے چھُ امہِ سورہ شریف پس منظر یہِ، اللہ تعالیٰ چھُ پننِس نبیَس کرناوان اعلان، قل یا ایھا الکافرون، یا رسول اللہ، کٔرِو حظ اعلان، اے کافرو، لا اعبد ما تعبدون، بہٕ کرٕ نہٕ تٔمِس عبادت، ییٚمہِ سٕنٛز عبادت تُہۍ چھِو کران، ولا انتم عابدون ما اعبد، نہ ہیٚکِو تُہۍ تٔمۍ سٕنٛز عبادت کٔرِتھ، ییٚمہِ سٕنٛز بہٕ چھُس عبادت کران۔ کیٛاہ مکہ کٲفِر ہٮ۪کن نا اللہ تعالیٰ ہس عبادت کٔرِتھ؟ ہٮ۪کن کٔرِتھ، مگر تیٚلہِ کیٛاہ اللہ تعالیٰ فرماوان؟ نہ، یِمن بُنیادن پٮ۪ٹھ نہٕ۔ اگر تُہۍ وٕنکیٚس چھِو وَنان، أسۍ ہسا کرو ؤریَس عبادت رۄبہٕ سٕنٛز، پتہٕ ہسا کرو أسۍ بیٚیہِ، یہِ چھُنہٕ اَسہِ منظوٗر۔ ولا انتم عابدون ما اعبد ولا انا عابد ما عبدتم۔ بیٚیہِ کٔرِو حظ اعلان، ولا انا عابد، بہٕ چھُس نہٕ عبادت کرن وول تٔمِس، ما عبدتم، ییٚمِس سُنٛد تُہۍ عبادت چھِو، ولا انتم عابدون ما اعبد، لکم دینکم ولی۔ یہِ دیٖن چھُنہٕ اَسہِ تسلیم۔ یہِ چھُ اَسہِ مُسلمان یہِ دیٖنَس منٛز واریاہَن جایَن یہِ چیٖز ضوٚرَتھ حظ۔ گوٚو دُنیٲوی معاملاتَن منٛز خیال گژھِ ہمیشہِ تھاوُن۔ أسۍ چھِ ہمیشہِ خلط ملط کران حظ، یا أسۍ چھِ ہمیشہِ اِسلامٕچ صوٗرت نہ پَتہٕ سُہ تِتھ پٲٹھۍ پیش کران کہِ بیٛاکھ دَپہِ نہٕ، یہِ کیٛاہ دیٖن آو وَننہٕ حظ۔ مےٚ ووٚن، دُنیٲوی معاملاتَن منٛز چھُ رسول اللہ صلی اللہ علیہ وسلمو مدیٖنَس حملہٕ نِش بچاونہٕ خٲطرٕ مدیٖنہٕ کٮ۪ن مُشرِکیٖنَن تہٕ یہوٗدَن سۭتۍ تہِ کمپرومائز کوٚرمُت۔ اور نبوت برونٛٹھ حلف الفضولس منٛز شرکت کٔرمٕژ، یتھ منٛز خٲلص کیٛاہ ٲسۍ؟ مُشرِکیٖن ٲسۍ۔ مگر دیٖن کٮ۪ن معاملاتن منٛز لکم دینکم ولی دین۔ یہِ چھُ مُسلمانس اکھ لائحہ عمل۔ یہِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس منٛز ضروٗرت۔ اللہ تعالیٰ دِیِن اَسہِ رۄب سُنٛد کلام سمجھنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ اللہ تعالیٰ ہس کرو زارٕ پار، بیٚیہِ منٛگو رب العالمینس، ییٚمہِ نمازِ وسیٖلہٕ چھِ أسۍ منٛگان رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رب العالمین اَسہِ دِ قرآنس پٮ۪ٹھ غور فکر کرنُک توفیق۔ رب العالمین اَسہِ ہاو قرآنُک بہار، اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو سُنتن ہُنٛد بہار۔ وآخر دعوانا۔ أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔